السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، أسۍ چھِ پران اول جمٲژ ہُنٛد اردو، یعنی فٔسٹُک اردو، فٔسٹُک اردو، بہارستانی اردو۔ اوترٕ پرے اَسہِ، یعنی پٔتمِس لیسنس منٛز پرے، پٔتمِس کلاسس منٛز پرے، لیکچرس منٛز پرے اَسہِ حروفِ تہجی، حروفِ تہجی۔ آز پکو أسۍ اَمہِ نِش تھوڑا برونٛٹھ پہن، أسۍ پرو آز شٲعری، یعنی رایِم۔ یِتھ کٔنۍ اِنگلِش منٛز چھِ رایِم وَنان، یِتھَے کٔنۍ اَتہِ چھِ تھوڑا شٲعری لیکھِتھ، أسۍ پرو یِہوٚے۔ یعنی انار تہٕ انڈا چھُ اَتھ، انار تہٕ انڈاہَس پٮ۪ٹھ چھِ بَنٲیِتھ شعر زٕ ژور، شعر زٕ ژور۔ أسۍ پرو سُے، ٹھیٖک؟ یعنی تُہۍ وٕچھِو، اَسہِ پَرے اوترٕ حروفِ تہجی پَرے اَسہِ بوٚڑ یَس تام، الفہٕ پٮ۪ٹھ بوٚڑ یَس تامَتھ۔ تُہۍ وٕچھِو پنٛنہِ کِتابہِ پٮ۪ٹھ صفہٕ نمبر 7، صفہٕ نمبر 7، یعنی پیج نمبر 7۔ آز پھِرو أسۍ ورق، أسۍ پَرو پیج نمبر 9، پیج نمبر 9، یعنی صفہٕ نمبر 9۔ تُہۍ وٕچھِو، اَتہِ چھِ بَنٲیِتھ انار۔ چھا بَنٲیِتھ انار؟ شاباش۔ بیٚیہِ چھِ بَنٲیِتھ انڈا، بیٚیہِ چھِ بَنٲیِتھ، یعنی ٹھوٗل بَنٲیِتھ۔ انار گوٚو دٲن، اَکھ چھِ بَنٲیِتھ دٲن، بیٚیہِ چھِ بَنٲیِتھ ٹھوٗل۔ أتھۍ مُتعلِق چھِ بۄنہٕ کَنہِ لیکھِتھ زٕ ژور لاینہٕ شٲعری اندازَس منٛز، شٲعری انداز۔ یِمَے پَرو أسۍ آز۔ پٮ۪ٹھ کَنہِ چھِ لیکھِتھ الف یَتھ گولَس منٛز، سٔرکَلَس منٛز، ٹھیٖک چھا؟ اَتھ چھِ کٲشِر پٲٹھۍ أسۍ گول ما وَنان۔ پَتہٕ چھِ بَنٲیِتھ انار، پَتہٕ چھِ بَنٲیِتھ انڈا، انار، انڈا، ٹھیٖک؟ پَتہٕ چھِ بۄنہٕ کَنہِ چھِ یِم شٲعری اندازَس منٛز لیکھِتھ، یہِ انڈاہَس مُتعلِق، انارَس مُتعلِق۔ یَتھ منٛز تہِ اگر تُہۍ وٕچھِو، انڈا چھِ تھٲیِتھ سٔرکَلَس منٛز، انار چھِ تھٲیِتھ سٔرکَلَس منٛز۔ تِکیٛازِ یہِ چھِ یِہٕنٛزٕے دٔلیٖل نَوَن منٛز، تَوَے چھِ یِم سٔرکَلَس منٛز تھٲیِتھ۔ وٕچھ سا تُہۍ، مےٚ یِتھَے کٔنۍ بَنوو مےٚ بوڈَس پٮ۪ٹھ، تُہۍ وٕچھِو، تھٲیِو بوڈَس کُن۔ انار، الف سے انار، الف سے، یعنی الفہٕ سۭتۍ چھِ یِوان انار۔ یہِ چھُ تۄہہِ پَتھ کُن تہِ تھوڑا بہت آسان پوٚرمُت گَرِ تہِ ہُمَن کِتابَن پٮ۪ٹھ۔ الف سے انڈا، یَتہٕ بَنوو مےٚ انڈا، ٹھیٖک چھا؟ ہُتہٕ بَنوو مےٚ انار، یَتہٕ بَنوو مےٚ انڈا، ٹھیٖک؟ پَتہٕ چھُ لیکھِتھ بۄنہٕ کَنہِ۔ وٕچھ سا، الف، نوٗن، الف، رے۔ اگر أسۍ یہِ کھُلٲیِتھ لیکھو، الف لیکھو، اَتھ منٛز چھُ بیٚیہِ نوٗن، اَتھ منٛز چھُ الف، بیٚیہِ چھُ رے۔ الف، نوٗن، الف، رے، انار۔ پَتہٕ چھُ انڈا، الف، نوٗن، ڈے، الف، انڈا۔ انار چھِ وَنان دٲنَس، انار چھِ کٲشِر پٲٹھۍ وَنان دٲنَس۔ تُہۍ چھِوا کھٮ۪وان دٲن؟ یہِ دٲن چھِ بَڑٕ مَزٕدار آسان، صحت خٲطرٕ بَڑٕ اَصٕل آسان۔ بیٚیہِ چھُ انڈا، الف، نوٗن، ڈے، الف، انڈا۔ انڈا چھِ وَنان ٹھوٗلَس کٲشِر پٲٹھۍ۔ ٹھوٗل یُس تُہۍ کھٮ۪وان چھِو، کھٮ۪وان چھِوا ٹھوٗل؟ یعنی ٹھوٗل گژھِ کھیوٚن، یہِ چھُ صحت خٲطرٕ بَڑٕ مُفیٖد، صحت خٲطرٕ بَڑٕ اَصٕل۔ اس لیے گژھِ ٹھوٗل تہِ کھیوٚن، مٮ۪وٕ تہِ گژھن کھیٚنۍ۔ مٮ۪وَن منٛز چھِ یِوان انار تہِ، انار تہِ گژھِ کھیوٚن، پرٛٮ۪تھ کانٛہہ مٮ۪وٕ گژھِ کھیوٚن۔ تھٲیِو سا نظر۔ الف سے بولیں گے انار، الف سے بولیں گے انار۔ دَپان الفہٕ سۭتۍ ہسا وَنو أسۍ انار۔ الفہٕ سۭتۍ کیٛاہ وَنو أسۍ؟ انار۔ اور کریں گے سب سے پیار، اور کریں گے سب سے پیار۔ بیٚیہِ کَرو أسۍ ساروِیَن پیار۔ بیٚیہِ کَرو أسۍ ساروِیَن، یعنی محبت تھاوو أسۍ پانہٕ ؤنۍ، پانہٕ ؤنۍ آسو أسۍ تھاوان اَکھ أکِس سۭتۍ پیار، ساروِیَن کَرو پیار، پیار محبت آسو پانہٕ ؤنۍ تھاوان۔ مل کر انڈا کھائیں گے، مل کر انڈا کھائیں گے۔ اِکٹھے کھٮ۪مو أسۍ ٹھوٗل، اِکٹھے کھٮ۪مو أسۍ ٹھوٗل۔ یہِ نہٕ کینٛہہ اگر بٲے بارٕنۍ زٕ آسَن، اَکھ ژَلہِ ٹھوٗل تہٕ بیٚکِس دِیہِ نہٕ کینٛہہ، نہ، بلکہِ یہِ چھُ کھیوٚن اِکٹھے، یہِ چھُ کھیوٚن اِکٹھے۔ دَپان أسۍ ہسا کھٮ۪مو سٲری، مل کر انڈا کھائیں گے، أسۍ کھٮ۪مو اِکٹھے۔ گیت خوشی کے گائیں گے۔ أسۍ ہسا گٮ۪وو گیٖت خوشی ہٕنٛدۍ، یعنی خوشی سان گٮ۪وو، خوشی ہٕنٛدۍ بٲتھ گٮ۪وو، خوشی ہٕنٛدۍ بٲتھ گٮ۪وو، خوشی ہٕنٛدۍ بٲتھ گٮ۪وو۔ یعنی یہِ چھُ وٕچھان تُہۍ، یہِ چھُ تھوڑا رایمَس منٛز۔ یہِ ہیٚکِو تُہۍ تہِ گرِ تہِ، یہِ روزیو تۄہہِ زیادٕ یاد، کیٛازِ یِم رایمہٕ چھِ تۄہہِ روزان زیادٕ یاد۔ بہٕ دِمہٕ تۄہہِ بیٚیہِ دٔلیٖل، پٔرِو سا۔ الف سے بولیں گے انار، الف سے بولیں گے انار، اور کریں گے سب سے پیار، اور کریں گے سب سے پیار۔ مل کر انڈا کھائیں گے، مل کر انڈا کھائیں گے۔ گیت خوشی کے گائیں گے، گیت خوشی کے گائیں گے۔ پٔرِو سا، شاباش۔ الف سے بولیں گے انار، اور کریں گے سب سے پیار، مل کر انڈا کھائیں گے، گیت خوشی کے گائیں گے۔ شاباش۔ یِتھَے کٔنۍ کَرو أسۍ، اَکھ کَرو أسۍ گَرِ یاد، اَکھ لیکھو أسۍ اَمیُک اَکھ صفہٕ، اَکھ اَکھ صفہٕ لیکھو ییٚمیُک أسۍ، تاکہِ اَسہِ تَگہِ یہِ لیکھُن تہِ، بیٚیہِ کَرو أسۍ یہِ یاد، بیٚیہِ کَرو أسۍ یہِ یاد۔ اَسہِ گژھِ نہٕ کِتابہِ پٮ۪ٹھٕے یوت نہٕ آسُن کینٛہہ، بلکہِ اَسہِ گژھِ یہِ زبٲنی تہِ یاد روزُن۔ صُبحَس اگر بہٕ تۄہہِ پرٛژھ، یعنی تۄہہِ گژھِ پَتہ آسُن، یہِ گژھِ تۄہہِ سورُے ہیٚکُن تُہۍ یِم ژور لاینہٕ پانَے پٔرِتھ۔ آز گوٚو تیٚلہِ یُتُے، صُبحَس پَرو أسۍ اَمہِ مٔزیٖد۔ صُبحَس پَرو أسۍ بیٚکِس، یعنی صُبحَس پَرو أسۍ بیٛاکھ رایِم بیٚیہِ۔ کیٛاہ پَرو؟ بیٚیہِ۔ أسۍ پَرو بیٚیِس پٮ۪ٹھ صُبحَس، بیٚیِس سۭتۍ کیٛاہ یی۔ ٹھیٖک چھا؟ تہٕ فی الحال بِہِو، آز گوٚو یُتُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔